الثاني عشر، کلاس 12th class ہے ہمارا۔ المواد عربی پڑھ رہے ہیں ہم۔ آج 16 تاریخ ہے۔ الموضوع الوحدة الثالثة، تھرڈ یونٹ ہم کو پڑھنا ہے۔ پہلا یونٹ ہم نے پڑھا، یُس اَسہِ گۄڈٕنیُک یونٹ پوٚر، تَتھ منٛز پٔرۍ اَسہِ ابواب، یِم ثلاثی مجردٕکۍ ابواب چھِ آسان۔ تَمہِ پَتہٕ پٔرۍ اَسہِ دوٚیمِس یونٹَس منٛز مشتقات۔ آج تیسرا یونٹ پڑھا، انہوں نے کہا عوامل الافعال والاسماء، کہ افعالن تہٕ اسمان منٛز کٕم تِم حرف چھِ یِوان یِم یِمن منٛز کٲم چھِ کران۔ عوامل گٔے فیکٹر، کٕم چھِ یِوان یِم یِہٕنٛز حالت تبدیٖل چھِ کران۔ سُہ وٕچھو أسۍ کیٛاہ حالت چھِ تبدیٖل گژھان۔ ناینتھ چیپٹر چھُ پرُن، الدرس التاسع۔ ییٚتہِ چھُ لیکھِتھ نواصب الفعل۔ نواصب الفعل برونٛٹھ کرٕ بہٕ تۄہہِ یہِ کہِ ماضی تہٕ مضارع۔ أسۍ چھِ بناوان فعلِ مضارع، ماضی پٮ۪ٹھ چھِ أسۍ یہِ بناوان۔ ماضی گوٚو سُہ ییٚلہِ پاسٹس منٛز کانٛہہ کٲم آسہِ گٔمٕژ۔ عربی پٲٹھۍ کرو أسۍ فعلِ ماضی استعمال، مگر یہِ کرو أسۍ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ کیٛاہ آسہِ، یِتھ پٲٹھۍ اَسہِ پتھ کُن کٲم آسہِ کٔرمٕژ۔ مثال، ضرب، اس نے مارا، اس نے، یعنی یہِ چھُ پتھ کُن، یُس یہِ لاینٕچ کٲم، مارنے کا کام جو ہوا، وہ ہو چکا ہے۔ ییٚلہِ أسۍ مضارع چھِ بناوان، مضارع چھِ اَسہِ وَنان ییٚلہِ وٕنکیٚنَس کانٛہہ کٲم آسہِ کَرٕنۍ یا برونٛہہ کُن کانٛہہ کٲم گژھِ۔ یہِ کِتھ کٔنۍ چھِ أسۍ بناوان؟ مےٚ نِش چھِ ییٚتٮ۪تھ علامتِ مضارع، الف، تا، یا، نون، یِم چھِ علامتِ مضارع۔ یُس یہِ نون چھُ، یہِ چھُ لگان جمع متکلم خٲطرٕ، یا چھُ لگان غایبہٕ خٲطرٕ، تا چھُ لگان یا مونث غایبہٕ خٲطرٕ یا حاضر خٲطرٕ، الف چھُ لگان کتھ خٲطرٕ؟ واحد متکلم خٲطرٕ۔ پتہٕ یِتھ پٲٹھۍ أسۍ بناوان چھِ، أسۍ بناوو ماضی پٮ۪ٹھ مضارع۔ بہٕ ہاومو تۄہہِ کِتھ کٔنۍ چھُ بناوُن۔ مثال، ضرب گوٚو ماضی۔ أسۍ کرو گۄڈٕنیتھٕے کٲم، ضرب لیکھو أسۍ ییٚتٮ۪تھ۔ اَتھ چھُ گۄڈٕنیتھٕے علامتِ مضارع بڑاوٕنۍ۔ گۄڈٕنیُک سٹیپ چھُ کرُن علامتِ مضارع بڑھا دو، یا، تا، الف، نون میں سے کوئی ایک لیوٚکھ اَسہِ۔ اَتھ ترٛاوو زبر، اَتھ ترٛاوو، یُس یہِ دوٚیِم اوس، یہِ کرون ساکن، یہِ کرون، یُس یہِ ترٛیٚیِم حرف اوس، اَتھ ترٛاوو اکارڈنگ ٹُو باب، یِم اَسہِ اوترٕ باب پٔرمٕتۍ چھِ، تَمہِ حساب ترٛاوو، یَتھ یی تَمہِ حسابن زیر۔ یُس یہِ ٲخری حرف چھُ، اَتھ چھُ ترٛاوُن کسی بھی صورت پیش۔ گۄڈٕنِچ چھُ کسی بھی صورت زبر، دوٚیِم چھُ کسی بھی صورت سکوٗن، یُس ژوٗرِم چھُ، تَتھ چھُ کسی بھی صورت پیش۔ یَتھ ہیٚکہِ زبر تہِ یِتھ، زیر تہِ یِتھ، پیش تہِ یِتھ، اکارڈنگ ٹُو ابواب یُس تۄہہِ پٔرمٕتۍ چھُ، تِتھ پٲٹھۍ چھُو تۄہہِ باب تھاوٕنۍ ذہنَس منٛز۔ وۄنۍ کیٛاہ چھُ یہِ اَسہِ وَنان؟ وۄنۍ یُس اَسہِ یہِ سبق آز وَنان چھُ، سبقَس منٛز کیٛاہ چھُ یہِ وَنان؟ یہِ چھُ وَنان، دَپان چھُ، عربیَس منٛز ہسا چھُ کینٛہہ حرف، عربیَس منٛز چھُ کینٛہہ حرف، یُس کُس چھُ؟ اَکھ چھُ ان، بیٚیہِ چھُ لن، بیٚیہِ چھُ کاے، بیٚیہِ چھُ اذن۔ یِم ژور ہسا چھِ یِوان کُنہِ تہِ فعلِ مضارع برونٛٹھ۔ یِم چھِ یِوان کُنہِ تہِ فعلِ مضارع برونٛٹھ۔ یِم چھِ تَتھ کران کٲم، یُس یہِ لاسٹَس پٮ۪ٹھ اَتھ پیش یِوان چھُ، اَتھ پیشَس چھِ تِم کران چینج زبرِ منٛز۔ کَتھ منٛز چھِ کران؟ نصب کیٛاہ گوٚو؟ نصب گٔے زبر، نصب گٔے زبر۔ نواصب گٔے تِم حروف یِم فعلِ مضارعس پٮ۪ٹھ دٲخل گژھان چھِ، پتہٕ چھِ تِم تَتھ دِوان زبر۔ مثال کے طور پر، أمۍ چھُو تۄہہِ کِتابہِ منٛز لیوٗکھمُت، انا اذهب، انا اذهب۔ یہِ کیٛاہ چھُ؟ پیش یَتَتھ، انا اذهب الى المدرسة، انا اذهب الى المدرسة چھُ أمۍ لیوٗکھمُت۔ یورٕ چھُ یہِ وَنان، اريد ان اذهب، اريد ان اذهب۔ یہِ یَتَتھ اوس اذهب، یَتَتھ بَنیو یہِ اذهب۔ اگر تۄہہِ کانٛہہ ؤنِو، ژےٚ پوٚرُتھ یَتَتھ اذهب، یَتَتھ کیٛازِ پوٚرُتھ ژےٚ اذهب؟ ژٕ دَپہَس، اَتھ پٮ۪ٹھ ہسا آو ان، یُس ہسا ان چھُ، یہِ ہسا چھُ اَمیُک اعراب کران چینج، یَتھ چھِ أسۍ وَنان، یہِ ہسا چھُ نواصب الفعلو منٛز، نواصب الفعلو منٛز ہسا چھُ یہِ، یہِ ہسا چھُ یُس اَمیُک یہِ پیش چھُ آسان، تَتھ چھُ یہِ کران کَتھ منٛز تبدیٖل؟ زبرِ منٛز کران تبدیٖل۔ تُہۍ ہیٚکِو کُنہِ تہِ جایہِ عربی لینٛگویج منٛز وٕچھِتھ، اگر تَتہِ ان آسہِ آمُت، سُہ کیٛاہ کرِ تَتھ؟ سُہ کرِ تَتھ چینج کَتھ منٛز؟ سُہ کرِ تَتھ نصبہِ منٛز چینج۔ مثال، بہٕ پَرٕ تُہٕنٛزٕے کِتابہِ کیٛاہ؟ انا اذهب، تُہۍ تھٲیزیو کِتابہِ کُن تِتھ پٲٹھۍ نظر، انا اذهب الى المدرسة كل يوم، میں ہر دن مدرسہ جاتا ہوں۔ اريد ان اذهب الى المدرسة، میں چاہتا ہوں کہ میں ہر دن مدرسہ جاؤں۔ یہِ چھُ اَتھ منٛز مصدر کِس معنس منٛز کران۔ ان اذهب گوٚو الذهاب۔ یہِ چھُ اَتھ سیوٚد مصدر بناوان۔ میٖنِنٛگ لحاظ چھُ یہِ اَتھ منٛز یہِ چینج کران، یہِ چھُ اَتھ مصدر بناوان۔ انت تاکل الطعام، ژٕ ہسا چھُکھ بتہٕ کھٮ۪وان۔ تريد ان تاکل الطعام، ییٚتہِ اوس تاکل، تاکل، ییٚتہِ آو ان تاکل۔ یعنی أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر اَتھ یہِ لامَس پٮ۪ٹھ یُس پیش اوس، سُہ کوٚر أمۍ کَتھ منٛز تبدیٖل؟ زبرِ منٛز۔ اَمہِ پَتہٕ چھُ پَتہٕ دوٚیِم لن۔ لن چھُ یِوان، لن تہِ چھِ یِہوٚے کٲم کران، یہِ دی یُس تہِ اَتَتھ یی، تَتھ دی یہِ زبر۔ تَتھ کیٛاہ دِیہِ؟ یُس تہِ فعل یی، تَتھ دِیہِ زبر۔ مثال کے طور پر، لن نلعب چھُ اَتہِ أمۍ دیُتمُت، یہِ اوس نلعب، یہِ بَنیو نلعب۔ معنی گوٚو اَمیُک ہرگز۔ ییٚلہِ اَسہِ کُنہِ چیٖزَس منٛز نفی چھِ، تاکیٖد چھِ آسان، کُنہِ چیٖزَس چھُ اَسہِ آسان اِنکار کَرُن، مگر تَتہِ چھِ آسان تاکیٖد اَسہِ تَتھ منٛز اَنٕنۍ۔ تِتھ پٲٹھۍ چھِ أسۍ کَران۔ مثال کے طور پر، قرآنَس منٛز چھُ، لن تنالوا البر، تم ہرگز نہیں پاؤ گے خیر۔ تُہۍ نہ سا ہیٚکِو نہٕ قطعاً تہِ خٲر حٲصِل کٔرِتھ۔ ٹھیٖک، لن تنالوا، کبھی بھی حاصل نہیں کرو گے۔ تو یہاں پر لن بھی آیا۔ نحن نلعب فی ذلک المیدان، ہم اس میدان میں کھیلتے ہیں۔ لن نلعب فی ذلک المیدان، ہم اس میدان میں ہرگز نہیں کھیلیں گے۔ الطالبة تقرأ المجلة، لڑکی مجلہ پڑھ رہی ہے۔ الطالب، لڑکی ہرگز مجلہ نہیں پڑھے گی۔ أحب أن أدخل الجنة، اس کے بعد جو ہے کاے۔ کاے چھُ أسۍ وَنان، اگر اَسہِ کانٛہہ کٲم کٔر، یہِ کَمہِ باپتھ چھِ أسۍ یہِ کران، اَتھ کیٛاہ وجہ اوس؟ مثال کے طور پر، أصلي الصلاة، أصلي الصلاة، بہٕ ہسا چھُس نماز پران۔ کَمہِ باپتھ چھُس پران؟ كي أدخل الجنة، أدخل الجنة، تاکہِ بہٕ گژھٕ جنتس منٛز دٲخل۔ یعنی یُس بہٕ یہِ نماز پران چھُس، اَمیُک سبب چھُ یہِ کاے وَنان کہِ بہٕ کیٛازِ چھُس یہِ کٲم کران۔ یہِ اوس أدخل، یہِ کیٛاہ بنیو؟ أدخل۔ کیٛاہ بنیو؟ یہِ اوس أدخل، یہِ بنیو أدخل۔ مثال، أحب أن أدخل الجنة، بہٕ ہسا چھُس یژھان جنتس دٲخل۔ أصلي كي أدخل الجنة، بہٕ ہسا چھُس نماز پران تاکہِ بہٕ گژھٕ جنتس منٛز۔ جئتك كي أزورك يوميا، بہٕ ہسا آس ژےٚ نِش کیٛازِ؟ تاکہِ بہٕ کرٕ روزانہ ژےٚ سۭتۍ مُلاقات۔ پتہٕ چھُ حضر المدرس، إذن ندخل الفصل۔ إذن چھِ أسۍ وَنان کُنہِ کامہِ ہُنٛد انجام۔ کیٛاہ چھِ وَنان؟ اگر أسۍ کُنہِ کامہِ ہُنٛد انجام آسہِ وَنُن، تَمہِ باپتھ چھِ أسۍ إذن کران استعمال۔ مثال کے طور پر، اگر کانٛہہ نفر وَنہِ، أذهب إلى الغابة، کیٛاہ وَنہِ؟ أذهب إلى الغابة، بہٕ ہسا گژھٕ جنگل، بہٕ ہسا گژھٕ مےٚ جنگل جان۔ ژٕ کیٛاہ وَنان جواب؟ إذن يأكلك الذئب، تیٚلہِ ہسا کھیٚیی ژےٚ تَتہِ کانٛہہ جنگلی جانور، رامہٕ ہون کھیٚیی کانٛہہ چیٖز۔ یہِ اوس إذن يأكل، أمۍ بنوو يأكل، وۄنۍ ہٮ۪کو نہٕ يأكل أسۍ اَتھ پٔرِتھ کینٛہہ۔ یِتھ پٲٹھۍ أسۍ یِمن مثالن منٛز وٕچھان چھِ، مثالن منٛز چھُ اَسہِ یہِ تران فِکرِ کہِ یُس ہسا یہِ لن، أن، نن، کاے، إذن آے یِم ژور، یِمن ژورن چھِ أسۍ وَنان نواصب الفعل۔ یُس فعلِ مضارع چھُ، سُہ چھُ آسان مرفوع۔ فعلِ مضارع کیٛاہ چھُ آسان؟ مرفوع، اَتھ چھُ پیش یِوان۔ کیٛاہ چھُ یِوان؟ پیش۔ مگر ییٚلہِ یِمو ژورو منٛز تَتھ کانٛہہ یی بُتھِ، تیٚلہِ کیٛاہ چھُ گژھان؟ تَتھ چھُ یِوان زبر۔ کیٛاہ چھُس یِوان؟ تَتھ چھُ یِوان زبر۔ مگر اَتہِ گژھِ یاد تھاوُن، یِتھ پٲٹھۍ تۄہہِ گردان پٔرمٕژ چھُو، تَتہِ چھُ یِوان يفعلان اکھ صیغہٕ۔